رسول کریم صلی اللہ علیہ وسلمو فرموو أمِس، بہٕ کرٕ نہٕ ژےٚ سۭتۍ دستِ بیعت توٚتام، یوٚتام نہٕ ژٕ یہِ تعویٖذ۔ أمۍ ژوٚٹ یہِ تعویٖذ، یہِ چھُ آمُت اسلام قبوٗل کرنہٕ خٲطرٕ۔ یہِ چھُنہٕ 40 وُہُر مُسلمان کینٛہہ، أسۍ چھِ 60 وُہٕرۍ مُسلمان، أسۍ چھِ 70 وُہٕرۍ مُسلمان۔ قبرن تعویٖذ گٔنڈِتھ، مژھن تعویٖذ گٔنڈِتھ، گاون تعویٖذ گٔنڈِتھ، طبیلن طبیل أنمٕژ، طبیلن تعویٖذ نٲلۍ، گاڑٮ۪ن تعویٖذ نٲلۍ۔ گٲڑۍ چھِ 20 لچھن۔ ہاے افسوس، ہاے افسوس، کیٛاہ کوٚر اَسہِ پننِس اسلامس؟ کۭژاہ ماجہِ تِم یِمن تعویٖذ شُرٮ۪ن آسن، یِمن کٔنٛڈۍ شُرٮ۪ن آسن، یِمن چینہٕ آسن نٲلۍ شُرٮ۪ن۔ یہِ نہ حض چھُس بہٕ ونان، بد دعا کوٚر رسول کریٖمن صلی اللہ علیہ وسلمن، بد دعا کوٚر رحمتن للعالمینن۔ فرمونس، میانہِ رۄبا، دعا چھُے منگان محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ چھُ منگان؟ تٲویٖز وٲلِس برکت؟ نہ، نہ، یہِ منٛگُکھ نہٕ۔ وٕچھِو حدیث مبارکٕکۍ الفاظ، من تعلق تمیمة، پروردگارا، یُس یہِ تعویٖذ چھُے لاگان، یُس یہِ تعویٖذ چھُے گنٛڈان، فلا أتم الله له، پروردگارا، دعا چھُے منگان حضرت رسول کریم صلی اللہ علیہ وسلم، پروردگارا، سُہ مہٕ کرُن کامیاب و کامران۔ پروردگارا، تٔمِس مہٕ دِ سکوٗن، تٔمِس مہٕ دِ اطمینان۔ لیکن یِم چھِ گرِ درٛٲمٕتۍ یِم 10 شخص، یِمو چھُ بنوومُت پروگرام، أسۍ کرو بیعت رسول کریم صلی اللہ علیہ وسلمس سۭتۍ، أسۍ کرو اسلام قبول۔ گوٚو، یِم چھِنہٕ وُنہِ مُسلمان، یِم چھِ درٛٲمٕتۍ گرِ مُسلمان بننہٕ خٲطرٕ۔ یور یِنہٕ والیو مُسلمانو، تُہۍ وٕچھِو حدیث مبارک کیٛاہ چھُ تقاضہٕ کران۔ فرماوان، فبايع تسعة وأمسك عن واحد۔ ییٚلہِ یِم 10 مُسلمان شخص آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم، یِمو 10و کوٚڑ وارِ وارِ پنٕنۍ اتھٕ، وَلہٕ حض، أسۍ حض کرو ژےٚ سۭتۍ بیعت، أسۍ نہ حض کرو شرک، أسۍ نہ حض ترٛاوو نماز، أسۍ حض دِمو زکوٰۃ، أسۍ حض کرو أکِس اکھ سٕنٛدِس عزتس رٲچھ، أسۍ نہ حض کرو ژوٗر، أسۍ نہ حض کرو بدکٲری، یا رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ چیٖزس پٮ۪ٹھ اوس بیعت کران مُسلمان مردن سۭتۍ محمد رسول اللہ۔ وۄنۍ گوٚو، ییٚتہِ چھِ پیٖر کران زنانن سۭتۍ تہِ۔ ییٚتہِ چھِ پیٖر کران زنانن سۭتۍ۔ زنان مرٮ۪ن سۭتۍ تہِ اوس نہٕ پنُن دستِ مبارک رلاوان وۄپر مستوراتن سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان راوی حدیث، فرماوان، بہٕ چھُس بچشمِ خۄد وٕچھان، نون سۭتۍ رلوو پنُن دستِ مبارک، نون سۭتۍ کٔر بیعت رسول کریمن صلی اللہ علیہ وسلمن۔ وأمسك عن واحد، لیکن أکِس سۭتۍ رلوو نہٕ پنُن دستِ مبارک، أکِس سۭتۍ چھُنہٕ بیعت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہن حض، یہِ اوس اسلام قبول کرنہٕ خٲطرٕ آمُت۔ حدیثٕکۍ الفاظ چھِ، فقال يا رسول الله عينت تسعة وتركت هذا۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، تۄہہِ نون سۭتۍ بیعت کٔروٕ، أمِس سۭتۍ کیازِ کٔروٕ نہٕ بیعت؟ رسول کریم صلی اللہ علیہ وسلمن فرمووُکھ، اے میانیو یارو، اے مےٚ سوال کرن والیو، إن عليه تميمة، أمِس ہا چھُ ڈوٗر گٔنڈِتھ، أمِس ہا چھُ تعویٖذ گٔنڈِتھ، اَمی نا کٔروٕ بیعت أمِس سۭتۍ محمد رسول اللہ۔ کۭتیاہ آسن ماجن اندر، کۭتیاہ آسن یتھ عیٖدگاہ مسجدِ اندر، یِمن تعویٖذ آسن گٔنڈِتھ۔ بہٕ وٕچھ از کُس اسلٲمی غٲرت کرن تِم پیش۔ وٕچھِو، ییٚلہِ أمِس شخصس آو وننہٕ، ژےٚ سۭتۍ نا کرِ بیعت محمد رسول اللہ صلی اللہ علیہ وسلم، راوین پرُژھ، نہ حض، وجہ کیازِ؟ نہ حض، أمِس کُس قصوٗر یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمونس، إن عليه تميمة، أمِس چھُے تعویٖذ گٔنڈِتھ، أمِس سۭتۍ کری نہٕ بیعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیو تعویٖذ دِنہٕ والیو، ہیو تعویٖذ گنڈن والیو، پننِس ایٖمانس کرتو احتساب۔ یِم چھِ آمٕتۍ اسلام قبوٗل کرنہٕ خٲطرٕ۔ ژٕ تہٕ بہٕ گٔے 40 وُہٕرۍ مُسلمان، أسۍ گٔے 60 وُہٕرۍ مُسلمان۔ مولوی صٲب دربٕدر گوٚمُت، خبر کیٛاہ چھُ ونان۔ لیکن ییٚلہِ أمۍ شخصن بوٗز، حدیث مبارکٕکۍ الفاظ چھِ، فأدخل يده فقطعها، ییٚلہِ أمۍ بوٗز، مےٚ سۭتۍ چھُنہٕ بیعت کران محمد عربی صلی اللہ علیہ وسلم، مےٚ چھُ کھٔٹِس اندر تٲویٖز، مےٚ چھُ مَژھِ تٲویٖز، مےٚ چھُ کمرس تٲویٖز گٔنڈِتھ۔ روایتن اندر چھُ آمُت، أمۍ ترٛوو پننِس یعنی کپرٕ أنٛدٕرۍ پنُن اتھٕ، یہِ تٲویٖز نیُن ژٔٹِتھ تہٕ یہِ ژھُنُن دوٗر۔ حدیث مبارکٕکۍ الفاظ، فبايعه، امہِ پتہٕ رلوو أمِس سۭتۍ پنُن دستِ مبارک محمد رسول اللہ۔ بہٕ وٕچھ کۭتیاہ کرن اتھ حدیثس پٮ۪ٹھ آز عمل۔ کۭژاہ ماجہِ تِم یِمن تٲویٖز شُرٮ۪ن آسن، یِمن کٔڑۍ شُرٮ۪ن آسن، یِمن چینہٕ آسن نٲلۍ شُرٮ۪ن، یِم ماجہِ فخرن گژھن۔ وۄنۍ گوٚو یتھ سوسایٹی تہٕ سماجس اندر واریاہ تِم تہِ اتھ پٮ۪ٹھ کٲم کران۔ اکھ گوٚو یِم شرعی پھوٚکھ چھِ دِوان، بیٛاکھ گوٚو ڈاکٹرو منٛز تہِ چھِ اتھ پٮ۪ٹھ واریاہ کٲم کران۔ اسلام آبادس اندر چھُ اکھ ڈاکٹر اکھ، اللہ تعالیٰ کٔرنس قدمن مدد، یُس أچھن ہُنٛد ڈاکٹر چھُ، ڈاکٹر بشیر احمد ملک۔ کُنہِ ساتہٕ اگر اللہ تعالیٰ بچٲونو، کُنہِ ساتہٕ اگر انسان تور لگہِ تہنٛدِس کلنِکس پٮ۪ٹھ، مومن I care چھُ تٔمِس ناو، تتہِ چھُ رزِ منٛز تٲویٖز لٹکٲوِتھ آسان۔ مےٚ ووٚن تٔمِس، "ڈاکٹر صٲب، ژےٚ کیٛاہ اَتھ سۭتۍ کٲم؟" دوٚپُن، "ییٚلہِ نہٕ گۄڈٕ یہِ کٲم بہٕ کَرٕ، میٛانہِ ڈاکٹری کُس وقار؟" یہِ چھُ ڈاکٹر، یہِ چھُ ڈاکٹر۔ بہٕ مسلمان کیٛاہ چھِ أسۍ کران؟ ڈاکٹرس چھُ دیٖن توٚرمُت فِکرِ، یہِ چھُ لُکن تٲویٖز کران۔ شِکم پرستس چھَنہٕ کتھٕے فِکرِ تٔرمٕژ، یہِ چھُ لُکن تٲویٖز دِوان۔ رسول کریم صلی اللہ علیہ وسلمو فرموو أمِس، "بہٕ کرٕ نہٕ ژےٚ سۭتۍ دستِ بیعت توٚتام، یوٚتام نہٕ ژٕ یہِ تٲویٖز۔" أمۍ ژوٚٹ یہِ تٲویٖز، یہِ چھُ آمُت اسلام قبوٗل کرنہٕ خٲطرٕ۔ یہِ چھُنہٕ 40 وُہُر مُسلمان کینٛہہ، أسۍ چھِ 60 وُہٕرۍ مُسلمان، أسۍ چھِ 70 وُہٕرۍ مُسلمان، کمرن تٲویٖز گٔنڈِتھ، مژھن تٲویٖز گٔنڈِتھ، گٲون تٲویٖز گٔنڈِتھ، طبیلن طبیل أنۍمٕژ، طبیلن تٲویٖز نٲلۍ، گاڑٮ۪ن تٲویٖز نٲلۍ، گٲڑۍ چھِ 20 لچھن۔ ہاے افسوس، ہاے افسوس، کیٛاہ کوٚر اَسہِ پننِس اسلامس؟ گٲڑۍ چھِ 20 لچھن، 50 لچھن، اتھ چھُ تٲویٖز لٹکٲیِتھ، طبیلس چھُ، باغس چھُ تٲویٖز لٹکٲیِتھ۔ مسلمانو، رسول کریمن فرموو صلی اللہ علیہ وسلم، تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ راوی چھُ عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ اکھ گوٚو تٲویٖز گنٛڈُن۔ وۄنۍ بوٗزتو تُہۍ، کیٛاہ فرموو رسول کریمن صلی اللہ علیہ وسلمن؟ فرمووُکھ، "من تعلق تمیمة فلا أتم الله له۔" یہِ نہ حض چھُس بہٕ ونان، بد دعا کوٚر رسول کریمن صلی اللہ علیہ وسلمن، بد دعا کوٚر رحمتا للعالمین۔ فرمونس، میانہِ رۄبا، دعا چھُے منگان محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ چھُ منگان؟ تٲویٖز وٲلِس برکت؟ نہ، نہ، یہِ منٛگُکھ نہٕ۔ وٕچھِو حدیث مبارکٕکۍ الفاظ، "من تعلق تمیمة"، پروردگارا، یُس یہِ تٲویٖز چھُے لاگان، یُس یہِ تٲویٖز چھُے گنٛڈان، "فلا أتم الله له"، پروردگارا، دعا چھُے منگان حضرت رسول کریم صلی اللہ علیہ وسلم، پروردگارا، سُہ مہٕ کرُن کامیاب و کامران۔ پروردگارا، تٔمِس مہٕ دِ سکوٗن، تٔمِس مہٕ دِ اطمینان۔ یہِ چھُ بد دعا دِوان تٔمِس یُس تٲویٖزُک قٲیِل آسہِ، یُس تٲویٖز آسہِ گنٛڈان۔ بلکہِ فرمووُکھ، "من تعلق ودعة فلا ودع الله له۔" اکھ تٲویٖز چھُ نوٚو سٹایل، سُہ ہیٚکہِ تُہۍ نٮ۪برٕ وٕچھِتھ۔ یعنی یُس تُہۍ وٕچھان چھِو یتھ منٛز دٔریاوس اندر یا سمندرس اندر، تتہِ چھِ کینٛہہ چیٖز حٲصِل گژھان، پتہٕ چھِ یِم مولوی صٲب تِمن تہِ تٲویٖز بناوان۔ پتہٕ چھِ مولوی صٲب تِمن تہِ تٲویٖز بناوان، تِمن چھِ ونان ودعہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ شخصن یہِ تٲویٖز گوٚنٛڈ، امہِ اندازُک تٲویٖز گوٚنٛڈ، نبی کریم صلی اللہ علیہ وسلمن فرمو، پروردگارا، نہ مہٕ کرُس حفاظت، نہ مہٕ دِس آرام، نہ مہٕ دِس سکوٗن۔ یہِ نہ حض چھُس بہٕ ونان، یہِ ووٚن حضرت رحمتا للعالمینن صلی اللہ علیہ وسلم۔ وۄنۍ ٲسۍتن پیٖرس 6 فُٹ دستار گٔنڈِتھ، أمۍ ٲسۍتن چون کٹھ تہِ کھیوٚمُت، أمۍ ٲسۍتن چانہِ گرِ راتھ تہِ پٔرمٕژ۔ اہن، ژےٚ چھُے بد دعا دیُتمُت حضرت رسول کریمن صلی اللہ علیہ وسلم۔ آز وٕچھٕ بہٕ اسلٲمی غٲرت، یِہوٚے گوٚو ربیع الاولُک پیغام، یِہوٚے گوٚو محبت کرُن اتھ چیٖزس سۭتۍ۔ وۄنۍ ییٚلہِ تُہۍ وٕچھِو، ییٚلہِ یہِ واز چھُ یِوان میٖڈیاہَس پٮ۪ٹھ، پَتہٕ وٕچھِو لٮ۪کہٕ کۭتیٛاہ کَڑن، بدرتھ کۭتیٛاہ وَنن۔